بہٕ چھَس سُنی برادری سۭتۍ تعلق تھاوان۔ تمام عزیزان من، از کربلا میڈیا سیل تشکر می‌کنم۔ کربلا میڈیا سیلن چھِ مےٚ پننِس سپرچُوَل جرنی منٛز واریاہ مدد کٔرمٕژ۔ بہٕ چھَس یژھان تہہِ دِل سان تِمن شُکریہ ادا کرُن۔ أہنٛدِ چینلہِ کٔرِو سپورٹ، بیٚیہِ اتحاد تھٲیِو قٲیِم پانہٕ ؤنۍ۔ بیٚیہِ چھَس بہٕ یِہے میسیج دِوان لُکن کہِ اہلِ بیتن متعلق پٔرِو، تِم چھِ سارنٕے ہٕنٛدۍ، تِمن متعلق پٔرِو، تِمن متعلق ہیٚچھِو تہٕ ہیٚچھنٲیِو۔ امام اہل سنت والجماعت الشافعی رحمہ اللہ چھِ فرماوان، "إن كان رفض حب آل محمد فليشهد الثقلان أني رافضي۔" اگر اہلِ بیتن ہٕنٛز محبت چھِ رافضیت، تیٚلہِ چھُس بہٕ تہِ اکھ رافضی۔ یِہے چھُ سون عقیدٕ۔ بہٕ چھَس سُنی برادری سۭتۍ تعلق تھاوان، مگر تَمہِ باوجوٗد چھَس بہٕ یہِ میسیج دِوان کہِ اہلِ بیتن متعلق پٔرِو، ہیٚچھِو تہٕ ہیٚچھنٲیِو۔ اہلِ بیت، تِم چھِ تِم شخصیت یُس سون دیٖن، ایمان، دِل، دِماغ سورُے ہٮ۪کن منور کٔرِتھ۔ رسول اللہ چھُ فرماوان، "حسین مني وأنا من الحسين"، یعنی کہ حسین مجھ سے ہے اور میں اس سے ہوں۔ امام حسین علیہ السلام سُنٛد یِہے اوس میسیج کہِ حسینیت تھٲیِو برقرار، چاہے کانٛہہ شیعہ آسہِ یا سُنی آسہِ، اَسہِ پَزِ پانہٕ ؤنۍ اتحاد تھاوُن۔ بیٚیہِ دوٚیِم کَتھ چھِ یہِ کہِ امام حسین چھِ سارنٕے ہٕنٛدۍ، چاہے کانٛہہ شیعہ ٲسۍتن، کانٛہہ سُنی ٲسۍتن۔ دَپان کہِ واقعہ کربلا پتہٕ چھِ اسلامس منٛز زٕے فرقہٕ روٗدۍمٕتۍ، اکھ حسینی تہٕ بیٛاکھ یزیدی۔ تہٕ وۄنۍ چھُ یہِ تُہُنٛد فٲصلہٕ، تُہۍ کٔمِس سۭتۍ چھِو؟ السلام علیکم۔